الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم: شهد الله أنه لا إله إلا هو والملائكة وأولو العلم قائما بالقسط. وقال عز من قائل: يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. وقال النبي صلى الله عليه وسلم: نضر الله امرأ سمع مني شيئا، وفي رواية: سمع مقالتي فوعاها فحفظها فأداها كما سمعها. اللهم علمنا ما جهلنا وانفعنا بما علمتنا. ربنا زدنا علما. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا. اللهم إنا نعوذ بك من علم لا ينفع ومن نفس لا تشبع ومن قلب لا يخشع ومن دعاء لا يسمع. اللهم كن لنا عونا ونصيرا. اللهم اجعلنا هداة مهتدين يقولون بالحق وبه يعدلون. اللهم آمين يا رب العالمين. حمد، ثنا، شکر و سپاس برحق تس رب ذوالجلال والاکرامس، ییٚمۍ أسۍ پننہِ عبادت خٲطرٕ پٲدٕ کٔرۍ اور ییٚمۍ ربن علم کہِ ذٔریعہٕ انبیاء کرامن عظمت عطا کٔر۔ وعلمك ما لم تكن تعلم وكان فضل الله عليك عظيما۔ بے شمار درود سلام بر ذات اعلم الخلق، افضل الخلق، سید الخلق، محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ معزز حاضرین کرام، زعماء جمعیت ضلع اسلام آباد، زعماء جمعیت تحصیل اسلام آباد، زعماء جمعیت حلقہ شیر باغ، زعماء مرکز التربیہ للدعاة والمعلمین، اساتذہ کرام، انتظامیہ مسجد جامع اہل حدیث شیر باغ، طلاب کرام و طالبات، یہِ پرائز ڈسٹریبیوشن تقریب، تقسیم جوائز، یتھ عظیم جامعس اندر، یتھ عظیم تعلیمی ادارس اندر امیُک انعقاد چھُ ییٚمہِ کتھِ ہٕنٛز باوتھ کران کہِ یتھ علاقس، یتھ بستی، یتھ ضلعس منٛز کوٗتاہ چھُ لُکن علمُک شوق اور کۭتیاہ چھِ سٲنۍ افراد، حتیٰ کہِ تِم تہِ یِم گورنمنٹ کالجن، سرکٲرۍ دفترن یا کاروبٲری ادارن منٛز آسان، باقی ہفتس آوٕرۍ آسان، تِم چھِ پنُن سنڈے، چھُٹی ہُنٛد دۄہ، آرامُک دۄہ، راحتُک دۄہ، یُس فیملی ہُنٛد دۄہ چھُ آسان، سُہ چھِ یِم طالب علم خٲطرٕ وقف کران۔ اتھ عظیم جذبس پٮ۪ٹھ چھُس بہٕ تۄہہِ سارنٕے مبارک باد پیش کران اور خوشی چھِ مےٚ ییٚمہِ کتھِ ہٕنٛز زیادٕ کہِ ییٚتٮ۪تھ چھِ سٲنۍ علماء افاضل اکھ بٔڑ تعداد اکھ، یِمو نہ صرف الکلیۃ السلفیہس منٛز تعلیٖم رٔٹ، بلکہ عالم اسلامٕچ مشہوٗر یونیورسٹی جامعہ اسلامیہس منٛز تہِ زانوئے تلمذ تہِ کوٚر۔ امہِ کِنتھ چھِو تُہۍ خۄش نصیب کہِ تۄہہِ چھُ بیک وقت ییٖتٮ۪ن علماء کرامن ہٕنٛز ملازمت، یہِ چھَنہٕ ہُہ ملازمت کینٛہہ، یعنی یِہٕنٛزن مجلسن منٛز، یِہُنٛد ساتھ، یِہٕنٛز ہمنشینی، یِہٕنٛز تربیت رٹنُک موقعہٕ۔ یہِ چھَنہٕ لۄکٕٹ کتھ کینٛہہ، یہِ چھِ اکھ بٔڑ نعمت یۄس تۄہہِ پرٛزناوٕنۍ پیٚیہِ۔ یہِ چھِ بٔڑ نعمت ییٚمیُک تۄہہِ ادراک چھُ کرُن۔ یہِ چھِ بٔڑ نعمت یتھ پٮ۪ٹھ تۄہہِ حضرت اللہ جل شانہ سُنٛد شُکر چھُ بجا انُن۔ تِکیازِ مےٚ چھِ آفسس منٛز کینٛژو ضلعو پٮ۪ٹھ ایپلیکیشن، اسہِ دِتہن ضلعس رٮ۪تس منٛز اکہِ دۄہن مدنی، اکہِ دۄہن صرف۔ اسہِ چھِ کینٛژو ضلعو پٮ۪ٹھ یِم درخواست، کینٛژو ادارو پٮ۪ٹھ یہِ درخواست، اکھ موثوق مستند مدنی عٲلم دیُن حض رٮ۪تس اکہِ پھِرِ صرف۔ تُہۍ کٔرِو اندازٕ، تِم ضلعہٕ چھِ ترسان، اسہِ گوٚژھ یِمن علماء عظامن ہٕنٛز رفاقت رٮ۪تس منٛز اکہِ پھِرِ حٲصِل گژھٕنۍ۔ اور سنڈے کلاسن منٛز، مرکز تربیتس منٛز تربیت رٹن والٮ۪ن طالب علمن کوٗتاہ بوٚڑ اعزاز چھُ کہِ مٹنہٕ پٮ۪ٹھ چھُ یِوان محترم جنید احمد مدنی صٲب، کۄلگامہِ پٮ۪ٹھ چھُ یِوان محترم ارشد حسین زرگر صٲب، وُجنہِ پٮ۪ٹھ چھُ یِوان محترم بلال احمد صٲب، أکِن گامہِ پٮ۪ٹھ چھُ یِوان محترم ارشد مدنی، یہِ حض اسداللہ مدنی صٲب۔ یہِ چھُ مےٚ زیادٕ پہن ٹوٹھ، توے گوٚو أمۍ سٕنٛدِس ناوس اورٕ یورٕ۔ اسداللہ صٲب، کۄلگامہِ پٮ۪ٹھ چھُ یِوان یاری پورہ پٮ۪ٹھ سون ماشاءاللہ محقق مدقق محترم مزمل رشید صٲب۔ اور امہِ علاوٕ چھُ تۄہہِ یتھ علاقس منٛز محترم عبداللطیف آہنگر صٲب ہی، محترم شوکت پنو صٲب ہی، اور میٲنۍ ساتھی، میٲنۍ رفیق سفر، میٲنۍ ہم عمر تہٕ ہم عصر، میٲنۍ کلاس فیلو، یہِ چھُس بہٕ تھوڑا زیادٕ زور دِتھ یژھان ونُن، محترم عبدالواحد صٲب المدنی۔ تۄہہِ ما آسہِ باسان، چھُ لۄکُٹ جوان، ڈاکٹر صٲب چھُ سفید ریش، یہِ چھُ مےٚ سینئر ساتھی۔ یہِ انکشاف چھُس بہٕ تۄہہِ نِش یژھان کرُن۔ اسہِ چھُ اِکوٹے الکُلیہس منٛز ایڈمِشن نیومُت، اِکوٹے گٔمٕتۍ فارغ، اِکوٹے گٔمٕتۍ مدینہ، اِکوٹے کٔرمٕژ یہِ حض یہِ فراغت تتہِ گریجویشنٕچ۔ مگر اکھ امتیاز اوس أمِس انسانس کہِ جامعہ اسلامیہ کٮ۪ن 4 ؤرین ٲس نہٕ أمِس کلاسٕچ اکھ تہِ غٲر حٲضری۔ مگر ییٚلہِ تُہۍ وٕچھِو مےٚ، مےٚ آسہٕ آسان رٮ۪تس ژور ژور پانٛژھ پانٛژھ غٲر حٲضری۔ اور تِم غٲر حٲضری آسہٕ گژھان، یِتھ کٔنۍ تۄہہِ محترم اشرف صٲبن کوٚر بیان، لڑکن خٲطرٕ کوٗشِش، لڑکن خٲطرٕ محنت، تِہنٛدِ ایڈمِشن پروسیس اور تِمن آو بھگت تِہنٛد یہِ ہسا ایڈمِشن پروسیس، تِہنٛز رجسٹریشن، تِہُنٛد ہسپتالُک چیک اپ، اتھ اوس سٲرسٕے پٮ۪وان سۭتۍ سۭتۍ روزُن۔ امہِ خٲطرٕ ٲس مےٚ گژھان غٲر حٲضری۔ مگر لائبریری منٛز تہٕ کُلیہس منٛز ٹائم دِنس منٛز ٲسۍ عبدالواحد صٲب تہٕ بہٕ برابر۔ اسہِ چھُنہٕ خبر کۭتیاہ پھِرِ تتہِ کِس میسس منٛز کھٮ۪نٕے میوٗلمُت، تِکیازِ أسۍ ٲسۍ نہٕ عام طور گژھان سارنٕے سٹوڈنٹس سۭتۍ گۄڈٕنِکسٕے وقتس منٛز کینٛہہ۔ أسۍ ٲسۍ ٲخری وقتس منٛز گژھان، ییٚلہِ لائبریری منٛز لائٹ گژھِ ہا بنٛد، راتہٕ چہِ 10 بجہِ، ادٕ ٲسۍ أسۍ نیران۔ ییٚلہِ مسجد کلیہ حدیثس منٛز عمید الکلیہ اوس یِوان اسہِ رۄب سُنٛد باس، وۄنۍ نیٖرتو، أسۍ کرو بنٛد، أسۍ ٲسۍ تمہِ ساتہٕ نیران۔ یہِ سورُے چھُ مےٚ وننُک مطلب یہِ کہِ یِم ہستی، محترم ڈاکٹر اشرف جعفری صٲب، أمۍ سٕنٛدِ طالب علمُک سفر، اگر یہِ کُنہِ ساتہٕ ونوٕ تۄہہِ کہِ تتھ منٛز تہِ رۄبِ کائناتس پتہٕ یِہٕنٛز قۄربٲنی اور تمہِ پتہٕ سون تتھ سفرس منٛز ساتھ، سون رول تتھ منٛز، تہٕ یہِ چھِ بذات خۄد اکھ تاریخ اکھ۔ یہِ چھُس بہٕ یژھان ونُن کہِ یِم ہستی، یِم تۄہہِ برونٛٹھ کنہِ وٕنکیٚنس چھِ، یِم چھنہٕ ہٕٹہٕ مٕٹے بنیمژٕ کینٛہہ۔ یِمن منٛز چھِ اَڑٮ۪ن پٮ۪ٹھ مولوی نوٗر صٲبن جدوجہد کٔرمٕژ، اَڑٮ۪ن پٮ۪ٹھ علامہ طاہری صٲبن، تُہنٛدِ اسلام آباد کیو بُزرگو، ییٚتہِ کیو، خاص ٲسۍتن محترم صدر الحسن صٲب، صدر الدین، صدر الحسن، صدر الدین صٲب، خاص ٲسۍتن محترم محمد رمضان مسگر صٲب، یا یِم تَمہِ ساتہٕ سیٖنیَر ٲسۍ ضلعٕکۍ یا کۄلگامِکۍ یا شہرٕکۍ، یِم باقٕے باقٕے، یِمن پٮ۪ٹھ چھِ آمٕژ سٮ۪ٹھاہ محنت کرنہٕ۔ صدر الدین صٲب اوس عُشُر، آز اَنو عُشُر وقت، سُہ اوس عُشُر کران جمع، پتہٕ اوس گاڑِ توٚملہٕ بُہٕرۍ بَران، واتناوان اوس لال چوک۔ اور تۄہہِ گژھِو تعجب کہِ پرتا پارکہِ پٮ۪ٹھ جیٚمِس تام اوس سُہ پننِس نکھس پٮ۪ٹھ، توٚتام آسہٕ آسان تٔمِس تِم رگہٕ درٛامژٕ۔ اور بہٕ چھُس اَمیُک چشم دیٖد گواہ، ییٚمہِ ساتہٕ تٔمِس رگہٕ آسہٕ آمژٕ۔ أسۍ ٲسۍ تٔمِس وَنان، "ژٕ کیٛازِ یوٗتاہ،" جیٚمِتٕکۍ بُزرگ ٲسۍ وَنان، "ژٕ کیٛازِ یوٗتاہ تکلیٖف کران؟" دوٚپُن، "اَسہِ چھُ ییٚتٮ۪تھ یہِ علمُک یہِ چمنستان بنوومُت۔ أسۍ چھِ وۄنۍ یژھان ییٚتہِ گٔژھۍ تِم پھوٗل پوش نیرٕنۍ، یِم پننہِ معطر خوشبوٗ سۭتۍ یتھ سٲرسٕے وادی معطر کرن۔" اسلام آباد کیو نوجوانو، اگر تۄہہِ یِمن علماء کرامن ہُنٛد ییٚتٮ۪تھ ساتھ چھُ میوٗلمُت، اتھ منٛز چھَنہٕ کوتٲہی کرٕنۍ، اتھ منٛز چھَنہٕ کوتٲہی کرٕنۍ۔ تِکیازِ یہِ علم یِہنٛدٮ۪ن سیٖنن منٛز محفوٗظ گژھنس منٛز، یِمن اسلافن ہٕنٛدۍ، یا رسول اکرم صلی اللہ علیہ وسلم کِس زمانس، صحابن ہٕنٛدِس زمانس، تابعینن ہٕنٛدِس زمانس، اتباع تابعینن ہٕنٛدِس زمانس، اموی تہٕ عباسی زمانس، اور پتہٕ پٔتمٮ۪ن ادوارن منٛز ییٖژاہ محنت چھِ گٔمژٕ اور یوٗتاہ مُشکلات برداشت کٔرِتھ یہِ علم چھُ آمُت واتناونہٕ۔ ییٚمہِ اسلام آباد پٮ۪ٹھ اوس تیٚلہِ، ییٚلہِ مولوی عبدالکبیر دیوا ییٚتہِ پٮ۪ٹھ ووت پنجاب، شُپینُک مولوی سید یا مولوی انور صٲب، سُہ ووت پنجاب امہِ علمہٕ خٲطرٕ۔ آز چھِ أسۍ انور صٲبُن ناو فخر سۭتۍ ہٮ۪وان، عبدالکبیر دیوا سُنٛد ناو فخر سۭتۍ ہٮ۪وان، سید شمس الدین سُنٛد ناو فخر سۭتۍ ہٮ۪وان، سید بتکو سُنٛد ناو فخر سۭتۍ ہٮ۪وان۔ اوترٕ گٔے أسۍ لداخ کِس ٲخری علاقس، تَتھ اوس تُرتُک ناو۔ تَتہِ چھِ وٲژمٕژ مولانا محمد موسیٰ سٕنٛدِ ذٔریعہٕ دعوت، یُس تَتہِ پٮ۪ٹھ ووت سید نذیر حسین دہلویَس۔ تَتہِ کوٚرُن زانوے تلمُذ تہٕ اور تَمہِ پَتہٕ پھٲلٲوٕن لداخ کٮ۪ن یِمن پہاڑن پٮ۪ٹھ یہِ حظ یہِ دعوت۔ حضرت جابر بن عبداللہ درٛاو رضی اللہ عنہ مسجد نبوی پٮ۪ٹھ اَکہِ حدیث موٗجوٗب مُلکِ صفر کِس شامس، یُس رٮ۪تہٕ واد چلیو، ییٚمہِ خٲطرٕ تِمن اوٗنٹ پیوٚو ہیوٚن، ییٚمہِ خٲطرٕ تِمن مدیٖنٕکۍ درس پیٚیہِ ترٛاوٕنۍ، تِکیٛازِ اُستادٕے ٲسۍ نہٕ ایویلیبل، علمٕے اوس نہٕ أکِس جایہِ جمع، یہِ اوس دُنیاہَس منٛز بِکھرِتھ۔ یِمو سانیو اسلافو کۭژاہ محنت کٔر یہِ علم جمع کرنس پٮ۪ٹھ۔ امام بخاری رحمۃ اللہ علیہ، تِمو لٲگۍ 16 ؤری، 16 ؤری۔ اور کمن کمن مُلکن منٛز وٲتِتھ کوٚر تٔمۍ، یُتُے یوت نہٕ کینٛہہ، تیٖتٮ۪ن مُلکن، تیٖتٮ۪ن شہرن منٛز وٲتِتھ کوٚرُکھ ثقہ تہٕ مُستند علماہن نِش یہِ علم حٲصِل، بلکہِ یوٚتتھ ٲسۍ واتان، تتہِ ٲسۍ گۄڈٕ یہِ کنفرم کران، اما یِمن علماہن نِش أسۍ کسبِ فیض کرو، تِم چھا مُستند، تِم چھا ثقہ، تِم چھا اہل سنت والجماعت، تِمن چھا سلفی عقیدٕ کہِ تِمن چھُ بدعی عقیدٕ۔ طالب علمو کٔر۔ امام بخاری رحمۃ اللہ علیہ شرح اصول اعتقاد اہل السنہ والجماعتس منٛز امام بخاری سُنٛد قول امام لالکائی انان، دوٚپُن، مےٚ کوٚر 1000 کھۄتہٕ زیادٕ استادن نِش یہِ حظ یہِ علم حٲصِل۔ كلهم يقولون أن الإيمان يزيد وينقص۔ تِم سٲری اساتذہ ٲسۍ ونان، ایمان چھُ گھٹان تہٕ بڑان۔ تمہِ ساتہٕ ٲس دُنیاہس منٛز مرجیان یا جہمیین یا کرامیین یا باطل فرقن ہُنٛد یہِ عقیدٕ، ایمان چھُ کُنُے، أکسٕے ڈنجہِ پٮ۪ٹھ، نہ چھُ گھٹان نہ چھُ بڑان۔ لہذا یہِ بنیو عقیدُک، یہِ بنیو منہجُک، یہِ بنیو طائفہ منصورہ، یہِ بنیو جماعت حقُک اور یہِ بنیو منہج سلفٕچ علامت۔ اور امام بخاری تہِ وُچھتن شاگرد کیُتھ، سُہ اوس وُچھان، بہٕ گژھٕ رٹُن صحیح منہج وٲلِس علم۔ کیازِ یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم امانت، یہِ گوٚژھ صحیح واتُن اُمتس تام۔ یُتُے یوت نہٕ کِہیٖنۍ، امام مالک اوس پننٮ۪ن شاگردن پٮ۪ٹھ نظر تھاوان، عبدالرزاق صنعانی اوس پننٮ۪ن سٹوڈنٹن پٮ۪ٹھ نظر تھاوان۔ ییٚلہِ تٔمِس باسان اوس کہِ یِمن منٛز چھِ کٲنٛسہِ نزغہ بدعیہ، بدعتی یہِ حظ رگ چھِ أمِس منٛز، تٔمِس ٲسۍ تِم فرمٲیش، "أخرجوه عني"، یہِ ژھٕنِن ییٚمہِ مجلس منٛز کٔڑِتھ۔ پتہٕ ٲسۍ شاگرد ونان، دپان ٲسۍ، "اے امام، ہتہٕ حظ علمے رٹہِ ہا تُہُنٛد، اگر تُہُنٛد علم کرِ ہا یہِ حٲصِل، ممکن چھُ مستقبلس منٛز واتہِ ہس فٲیدٕ۔ امام مالک ٲسۍ ونان، مےٚ چھُنہٕ تمیُک غم، مےٚ چھُ غمُک یہِ غم ییٚمہِ کتھِ ہُنٛد کہِ امام مالکس کُن نسبت، تٔمۍ سٕنٛز شاگردی ہٕنٛز شہرت ییٚمہِ ساتہٕ أمِس گژھِ لوٗکن منٛز، اور تمہِ پتہٕ منہج سلف بجائے پھٲلایہِ پنٕنۍ بدعت، اور لوٗکھ رٹن یہِ بدعت، یہِ ہسا امام مالک سُنٛد تربیت یافتہٕ۔ گوٚو استاد تہِ ٲسۍ شاگردن پٮ۪ٹھ کٲم کران، شاگرد تہِ ٲسۍ استادن ژاران، اور تۄہہِ چھِو الحمدللہ ییٚتٮ۪تھ یہِ منہج سلفٕکۍ استاد مہیا۔ اور تۄہہِ چھُنہٕ وۄنۍ شہر پتہٕ شہر، تۄہہِ چھُنہٕ مُلکہٕ پتہٕ مُلکہٕ سفر کرنٕچ ضروٗرت۔ علم چھُ تُہنٛدِ گرِ کِس دہلیزس پٮ۪ٹھ۔ کٲنٛسہِ آسہِ پٮ۪وان زیادٕ کھۄتہٕ زیادٕ مٹن پٮ۪ٹھ یُن، کٲنٛسہِ آسہِ پٮ۪وان کۄکر ناگ پٮ۪ٹھ یُن، کٲنٛسہِ آسہِ پٮ۪وان قٲضۍ گُنڈ پٮ۪ٹھ یُن، کٲنٛسہِ آسہِ پٮ۪وان ویرِ ناگ۔ یہِ چھُنہٕ کانٛہہ سفرٕے۔ اور اگر تُہۍ یہِ سفر چھِو کران، یاد تھٲیِو، یِم قدم تُہۍ پننہِ گرِ پٮ۪ٹھ شیر باغ کُن چھِو کران، یِم چھِو تُہۍ جنتس کُن قدم تُلان۔ یہِ چھُو تُہۍ جنتٕچ وتھ پانس خٲطرٕ آسان کران۔ من سلك طريقا يلتمس فيه علما سهل الله له به طريقا إلى الجنة۔ مگر یُس یہِ علم چھُ، امیُک چھُنہٕ ابجدٕے یوت رٹُن کینٛہہ، امیُک چھُنہٕ رؤوس الاقلام رٹٕنۍ کینٛہہ، امیُک چھِنہٕ کینٛہہ تِتھۍ فقرات رٹٕنۍ ییٚمہِ ساتہٕ تُہۍ لُکن پٮ۪ٹھ پننہِ علمُک یہِ ہسا یہِ دباو تہٕ رعب جمٲوِو۔ اور تمہِ پتہٕ یُس اصل کتاب و سنتُک منشا چھُ، یُس منہج سلفُک تقاضہٕ چھُ، تمہِ نِش روزِو تُہۍ بے بلد۔ اور علم کِس ناوس پٮ۪ٹھ ہیٚکِو تُہۍ اُمتس نۄقصان واتنٲوِتھ، جماعتس نۄقصان واتنٲوِتھ، لُکن نۄقصان واتنٲوِتھ۔ یتھ علمس منٛز چھُ رسوخ، یتھ علمس منٛز چھِ پختگی، یتھ علمس منٛز چھِ قواعد۔ گۄڈٕ چھِ یہِ علم چھُ دۄن قٕسمن منٛز منقسم۔ اکھ چھُ علوم عالیہ، بیاکھ چھُ علوم شرعیہ۔ علوم عالیہ چھِ ونان تِمن علمن یِم شریعت کِس علمس تام واتناون۔ سُہ گوٚو صرف، سُہ گوٚو نحو، سُہ گوٚو لغت۔ فرموو عمر بن خطاب رضی اللہ عنہ، "تعلموا اللغة العربية فإنها من دينكم۔" تُہۍ ہیٚچھِو عربی زبان، تِکیازِ یہِ چھےٚ تُہنٛدِ دیٖنہٕ منٛز۔ أسۍ چھِ آز بدقسمتی، یُس سون اسلام آباد چھُ، یُس سون کٔشیٖر چھُ، یِم چھِ قرآنس وٕنکیٚنس پرزناوان، یا تہِ ابوالاعلیٰ مودودی صٲبن زیوِ منٛز، یا تہِ ابوالکلام آزاد، یا تہِ اشرف علی تھانوی، یا تہِ ثناء اللہ امرتسری، یا تہِ یہِ حظ محمد جونا گڑھی، اور أڑۍ چھِ رضا، احمد رضا، احمد رضا سٕنٛز زیوِ۔ یہِ تِمو قرآنُک مفہوم پننٮ۪ن تراجمن منٛز کوٚر ذِکر، أسۍ چھِ تی ہیٚچھان، لُکھ چھِ تی سمجھان۔ مگر یہِ چھُنہٕ سُہ مراد۔ سعودی عربن بنوو مصحف المدینہ اور اتہِ پٮ۪ٹھ کٔرِکھ تراجم دُنیہٕچن مختلف زبٲنن اور تتہِ کٮ۪ن مستند علماءن ہُنٛد تفسیر۔ مگر امہِ پتہٕ لیوٚکھُکھ بۄنہٕ کنس، یہِ ہسا چھُ سُہ معنی یتھ معنی ہس تام أمِس مترجم سُنٛد مبلغ علم ووت۔ یُس اتھ ترجمہٕ کرن وول چھُ، یُس امیُک معنی بیان کرن وول چھُ، تٔمۍ سُنٛد علمی معیار یتھ حدس تام ووت، یہِ ہسا چھُ قرآنُک سُہ مفہوم۔ أسۍ نہ سا چھِنہٕ دعویٰ کران کہِ یہِ چھُ سُہ سورُے معنی تہٕ مفہوم یُس اللہ تعالیٰ چھُ یژھان اَسہِ دیُن۔ یِہوٚے وجہ چھُ کہِ شاہ فیصل ییٚمہِ ساتہٕ فرانسس منٛز علاج کرنہٕ خٲطرٕ گوٚو، تٔمِس کوٚر تتہِ ڈاکٹرن اعتراض، دوٚپُن، "اَسہِ اوس بوٗزمُت تُہنٛز یہِ آسمٲنی کِتاب، یہِ چھِ یِتھ کٔنۍ علمہٕ واجِنۍ، اتھ منٛز چھُ پوٗرٕ دیٖن۔" تٔمۍ ووٚنُس، "کیٛاہ ژےٚ چھےٚ عربی زبان ہیٚچھمٕژ؟" دوٚپنَس، "مےٚ چھُ فرہٲنۍ سُنٛد ٹرانسلیشن پوٚرمُت۔" دوٚپنَس، "یہِ چھُ تٔمۍ سُنٛد فہم۔ اگر ژٕ رۄب سُنٛد فہم چھُکھ یژھان زانُن، تیٚلہِ چھِ اَمہِ خٲطرٕ گۄڈٕ ژےٚ عربی زبان ہیٚچھِنۍ۔" اور پتہٕ رٔٹۍ تٔمۍ، مےٚ چھُنہٕ کنفرم یاد، یِمن آسہِ پتہ سکالرن، 750 گھنٹہٕ یا 7500 گھنٹہٕ۔ 750 گھنٹہٕ یا 7500 گھنٹہٕ رٔٹۍ عربی زبان ہیٚچھنٕکۍ أمۍ ڈاکٹرن، اور سُہ بنیو عربی زبان ماہر۔ ییٚلہِ تٔمۍ قرآن پوٚر پانہٕ عربی زبان ہٕنٛز روشنی منٛز، تٔمِس تٔر قرآنٕچ عظمت، قرآنُک اعجاز، قرآنُک معجزٕ آسُن، قرآنٕکۍ عظیٖم معانی تٔرۍ تٔمِس فِکرِ، اور سُہ تہِ گوٚو مجبوٗر کلمہ طیبہ، لا الہ الا اللہ محمد رسول اللہ پرنس۔ پتہٕ لیٚچھ تٔمۍ سۄ کِتاب، اسلام سائنس اینڈ بائبل۔ اتھ کیٛاہ بنیو وجہ؟ تُہۍ چھِو ییٚتٮ۪تھ یِمے علوم عالیہ رٹان۔ اگر تُہۍ نحو چھِو پران، اگر تُہۍ صرف چھِو پران، اگر تُہۍ دروس اللغہ چھِو پران، تُہۍ تھٲیِو یہِ نیت، یِم چھِ تِم عالی علوم، یِم اَسہِ قرآن و حدیثٕکۍ اسرار سمجھنس منٛز، کھولنس منٛز مددگار سپدن۔ اگر تُہۍ نحو صرف تھٲیِو پرٛزنٲوِتھ، مگر قرآن و حدیثٕکۍ اسرار سمجھِو نہٕ۔ اگر تُہۍ نحو صرفس منٛز یہِ حظ یہِ کمزور روٗزِو، لغتس منٛز کمزور روٗزِو، تُہۍ کٔرِو قرآن و حدیثٕکۍ من مانی تفاسیر، تُہۍ کٔرِو قرآن و حدیثٕکۍ من مانی تشریح، اور نتیجتاً کُنہِ ساتہٕ ہیٚکِو تُہۍ فتنٕکۍ شکار گٔژھِتھ، یا کُنہِ ساتہٕ کٔرِہُکھ تُہۍ غٲر فتنٕکۍ شکار۔ امہِ خٲطرٕ چھُ ضروٗرت کہِ یُس یہِ علم چھُ، یہِ چھُ اہل علمن ہٕنٛز مجلس اٹینڈ کٔرِتھ پرُن۔ انما العلم بالتعلم۔ یہِ چھِ اکثر لُکھ ونان، علم چھُ ہیٚچھنہٕ سۭتۍ، مگر یہِ چھِ واریاہ کم لُکھ ونان، انما العلم بالتعلم والتعلم علی ید العلماء۔ یہِ والتعلم علی ید العلماء چھِ کم ونان۔ کیازِ؟ اگر أسۍ گوگلس پٮ۪ٹھ پرو، اگر أسۍ گوگلس، بہٕ اوسُس راتھ گوگلس پٮ۪ٹھ اکھ موضوع وٕچھان، مجھے اللہ کی قسم، مےٚ گوٚو تمہِ ساتہٕ حٲرت، ییٚلہِ تٔمۍ حدیثس منٛز چھُ رسول اکرم صلی اللہ علیہ وسلم سُنٛد نامِ مبارک أنِتھ پتہٕ گُستاخانہ الفاظ کٔرمٕتۍ دٲخل۔ یعنی کٲشِر پٲٹھۍ ہٮ۪کو أسۍ ؤنِتھ، تِمن خٲطرٕ بدرد ووٚنمُت۔ اور اگر عام انسان تٔتھۍ پٮ۪ٹھ کرِ اکتفا، تہٕ سُہ سمجھِ یہِ چھُ حدیثُک اصل، سُہ کرِ تٔتھۍ وٕچھِتھ سُہ یاد۔ اور پتہٕ ییٚلہِ سُہ خطبہٕ دی، سُہ دپہِ، ابن عباس فرماتے ہیں، مشکوٰۃ شریف میں حدیث ہے۔ یہِ مشکوٰۃ تہٕ مشکات، یُس یہِ اختلاط چھُ، یہِ کرن صرف علماء۔ الحمدللہ، یِم تۄہہِ نِش ییٚتٮ۪تھ موجود۔ عمرو بن الجموح چھا کِنہٕ عمرو بن الجموح چھُ؟ یہِ گژھِ استادن برونٛٹھ کنس کلیئر۔ حضرت عمرو بن العاص چھا کِنہٕ عمرو بن العاص چھُ؟ یہِ کتٮ۪تھ گژھِ حل؟ یہِ کتٮ۪تھ گژھِ حل؟ یہِ گژھِ استادن برونٛٹھ کنس۔ لہذا یِم علوم عالیہ تہِ کٔرِو تُہۍ حٲصِل اور امہِ پتہٕ کٔرِو علوم شرعیہ حٲصِل۔ اتھ منٛز کٔرِو تمکن، تِکیازِ یوٚتتھ تامتھ نہٕ أسۍ پننہِ اصوٗلو، قواعدو، ضوابطو یہِ علم سلفی منہج مطابق ہیٚچھو، توٚتام بنہِ یہِ علم اسہِ خٲطرٕ ضرر رسان، یہِ بنہِ اسہِ نۄقصان دہ۔ تُہۍ چھِو وٕچھان، تاریخ اسلامس منٛز گٔے واریاہ بٔڑۍ فتنہٕ اور واریاہ بٲطل فرقہٕ آیہِ وجوٗدس منٛز، محض یہِ کہِ کٲنٛسہِ پوٚر قرآنٕے یوت، حدیث پوٚرنُے نہٕ، کٲنٛسہِ پٔر لغتٕے یٲژ اور لغت چہِ روشنی منٛز ہیوٚتُن قرآن سمجھُن یا حدیث سمجھُن۔ تُہۍ وٕچھِو، معتزلی چھِ، یِم بٔڑۍ بٔڑۍ معتزلی چھِ، تِم چھِ لغتٕکۍ امام، مگر تِم چھِ عقیدس منٛز منحرف۔ تتھ چھُ وجہ کہِ تِمو کوٚر قرآن حدیث لغت سۭتۍ سمجھنٕچ کوٗشش، ییٚلہِ زن تۄہہِ نِش چھُ اصوٗل کہِ ییٚمہِ ساتہٕ قرآن آسہِ سمجھُن، القرآن یفسر بعضه بعضا، یہِ چھُ گۄڈٕنیُک اصوٗل۔ تَمہِ پتہٕ چھُ القرآن یفسر بالسنہ، یہِ چھُ دوٚیِم۔ تَمہِ پتہٕ چھُ ترٛیٚیِم، القرآن یفسر باقوال الصحابہ۔ پتہٕ چھُ ژوٗرِم، القرآن یفہم بلغۃ العرب۔ اور ہُمو کوٚر ژوٗرِم اصوٗل کوٚر تِمو غٲلب۔ نتیجتاً دُنیاہَس منٛز چھِ تفسیٖر زمخشری آسہِ، دُنیاہَس منٛز چھِ تأویٖل تفسیٖر آسہِ، دُنیاہَس میوٗل اعتزٲلی عقیٖدٕ۔ مگر یہِ چھُ شروٗع کرُن، یہِ چھُ گۄڈٕنِکۍ اصوٗل پٮ۪ٹھ کرُن۔ گۄڈٕ چھُ قرآن قرآن سۭتۍ سمجھُن، پتہٕ چھُ قرآن حدیث سۭتۍ سمجھُن، پتہٕ چھُ قرآن صحابہ کرامو کِتھ کٔنۍ سمجھ، تَمہِ سۭتۍ سمجھُن، اور پتہٕ چھُ ژوٗرمِس نمبرس پٮ۪ٹھ لغت عرب۔ مےٚ چھِ اُمید کہِ یِم اُستاد آسن تۄہہِ یِمن بُنیادن پٮ۪ٹھ ییٚتہِ تعلیٖم تہٕ تربیت دِوان اور سلفی منہجٕکۍ اصوٗل آسن بیان کران۔ یِم اصوٗل واضح چھِ۔ اَتہِ چھُ البداء یا الابتداء شروٗع گژھان بالکتاب والسنہ۔ یتھ سلفی منہجس منٛز چھِ ابتدا گژھان کتاب و سنت پٮ۪ٹھ شروٗع، اور تمہِ پتہٕ چھِ اتھ پنٕنۍ مرتبہٕ، پنٕنۍ ترتیٖب۔ اور ییٚمہِ ساتہٕ اتھ علمِ کتاب تہٕ سنتس اتھ اگر تُہنٛزِ عقلہِ سۭتۍ ٹکراو گژھِ، اتہِ چھُ منہج سلف تقدیم النقل علی العقل۔ یہِ یتھ منٛز آسہِ، سُہ چھُ عقلہِ پٮ۪ٹھ مقدم۔ یُس رسول اللہ صٲبُن فرمان آسہِ، سُہ چھُ عقلہِ پٮ۪ٹھ مقدم۔ سٲنۍ عقل چھِ ونان، کھۄرس گوٚژھ تٔلۍ کِنۍ مسح کرُن، تِکیازِ گرد لارِ کھۄرس تٔلۍ، مگر مسح چھُ پیٚٹھۍ کرُن، تِکیازِ سانہِ دیٖنٕچ بُنیاد چھنہٕ عقلہِ پٮ۪ٹھ کینٛہہ، یہِ چھےٚ نقلہِ پٮ۪ٹھ۔ اور نقل چھُ بہتر علاج۔ اور یاد تھٲیِو، یوٚتامَتھ عقل قرآن نقل، قرآنٕچ نص آسہِ یا رسول اللہ صلی اللہ علیہ وسلم صحیح فرمان آسہِ، اور یپٲرۍ آسہِ طالب علمس چھَنہٕ، انسانس چھَنہٕ صحیح تہٕ سلیم عقل، تیٚلہِ گژھِ نہٕ زٕہٕنۍ ٹکراو، تیٚلہِ آسہِ نہٕ زٕہٕنۍ تہِ تعارض۔ مگر اگر کُنہِ أکِس جایہِ تفاوت اوس، یا ٲس عقل صحیح مگر حدیث اوس کمزور، حدیث اوس موضوع، حدیث اوس ضعیف، یا حدیث چھُ صحیح، عقلہِ منٛز چھُ تفاوت، نتیجتاً تیٚلہِ گژھِ بگاڑ کھڑا، تیٚلہِ گژھِ فساد کھڑا۔ یہِ سورُے فساد، یہِ بگاڑ گژھِ تیٚلہِ ختم، ییٚلہِ أسۍ علمی بنیادن پٮ۪ٹھ، علمی اصوٗلن پٮ۪ٹھ اور سلف صالحن ہُنٛد یُس منہج تلقی العقیدہ چھُ یا منہج تلقی العلم چھُ، علم حٲصِل کرنُک، عقیدٕ حٲصِل کرنُک یُس علم چھُ، سُہ ییٚلہِ ہیٚچھو أسۍ، أسۍ بنو سلف صالحینن ہٕنٛدِس منہجس پیروکار، أسۍ بنو صحیح تہٕ صاف تہٕ شفاف مُسلمان۔ ییٚمہِ ساتہٕ أسۍ سلفن کُن پنٕنۍ نسبت کرو، تیٚلہِ ہٮ۪کوکھ أسۍ اُمت ہٮ۪کون أسۍ جوٗڑِتھ، اور تیٚلہِ ہٮ۪کوکھ أسۍ اتھ وسیع مفہوٗمس منٛز اُمتٕکۍ سٲری علماء تہٕ اُمتٕکۍ سٲری امام دٲخل کٔرِتھ۔ مگر اگر أسۍ کٲنٛسہِ أکِس امامس کُن منسوب گٔے، اسہِ کوٚڑ اکھ فرقہٕ سلفہٕ منٛزٕ نٮ۪بر، اور اسہِ کوٚر انعزالیتُک یا افتراقُک یا انتشارُک دروازٕ یَلہٕ۔ اور یہِ انتشارُک دروازٕ چھُ تیٚلی گژھان بنٛد، ییٚلہِ أسۍ سلف کِس وسیع مفہوٗمس کُن، یُس سبیل المومنین چھُ، ییٚلہِ أسۍ سبیل المومنینس کُن یِمو۔ سبیل المومنین، ییٚلہِ أسۍ وَنان، نہ حض، ابو حنیفہ یوت، اَمہِ بغٲر چھِ ییٚلہِ بہٕ یہِ بوزنہٕ خٲطرٕ تیار۔ گوٚو یہِ سبیل المومنین منٛز کوٚڑ اَسہِ نۄقطہٕ نٮ۪بر۔ اگر أسۍ سبیل المومنین ہٕنٛز کتھ کرو، پتہٕ کڑون امام مالکُے یوت فالو۔ أسۍ اگر سبیل المومنین ہٕنٛز کتھ کرو، پتہٕ کرون امام شافعی یوت یہِ حض کوٹ۔ اگر أسۍ سبیل المومنین ہٕنٛز کتھ کرو، پتہٕ ونو أسۍ صرف احمد بن حنبل۔ تہٕ تیٚلہِ چھِنہٕ أسۍ ویتبع غیر سبیل، تیٚلہِ چھِ أسۍ ویتبع غیر سبیل المومنین۔ اگر أسۍ سبیل المومنینس چھِ اتباع کرُن، تیٚلہِ چھِ أسۍ حضرات صحابن کُن وٕچھُن، تیٚلہِ چھِ أسۍ تابعینن کُن وٕچھُن، تیٚلہِ چھِ أسۍ یِمن سارنٕے۔ اور یاد تھٲیِو، دُنیاہس منٛز چھُ وٲحد قوم سلفی منہجٕکۍ عاملین تہٕ حاملین تہٕ سلفی منہجٕکۍ طالب علم، یِم سارنٕے علماہن، سارنٕے امامن چھِ احترام کران، تِمن چھِ ادب کران، تِمن چھِ پنُن مقام دِوان، تِمن چھِ پنُن احترام دِوان۔ اور امہِ برخلاف یِم خانن منٛز گٔے تقسیٖم، تِمے چھِ انتشارٕکۍ، تِمے چھِ وحدت پار پار کرنٕکۍ یہِ حض یہِ مُلزِم، تِمے چھِ تَمِکۍ باعث، تِمے چھِ تَمِکۍ سبب۔ اور تِموٕے کوٚر اُمتس منٛز انتشار۔ یِم کتاب و سنتٕچ کتھ چھِ کران، یِم سبیل المومنینٕچ کتھ چھِ کران، یِم سلف صالحینٕچ منہجٕچ کتھ چھِ کران، تِمے چھِ وحدتٕکۍ قائل، تِمے چھِ توحیدس کُن ونان، تِمے چھِ ونان تتھ جماعت سۭتۍ روٗزِو، یتھ جماعت کُن رہبری کٔر حضرت محمد عربی صلی اللہ علیہ وسلم تمہِ ساتن، ییٚمہِ ساتن تِمو بیان کوٚر، یہِ اُمت، پٔتمہِ اُمت، یہوٗدۍ گٔے 72، نصارا گٔے، یہوٗدۍ گٔے 71، نصارا گٔے 72، اور یہِ اُمت گژھِ 73 فرقن منٛز تقسیٖم۔ یہِ اُمت گژھِ 73 فرقن منٛز تقسیٖم۔ مگر فرمووُکھ، تِمو منٛز چھِ اکٲے طائفہ منصورہ، سۄ گٔے جماعہ۔ کینٛژن رِوایتن منٛز آمُت الجماعہ، کینٛژن رِوایتن منٛز آمُت هم من کان علی مثل ما انا علیہ الیوم واصحابی۔ ییٚلہِ 73 فرقہٕ گژھن، 73 فرقن کِتھ کٔنۍ گژھِ حل؟ 73 فرقن منٛز کِتھ کٔنۍ گژھِ یہِ ثٲبت حقس پٮ۪ٹھ کُس؟ کِتھ کٔنۍ گژھِ یہِ؟ علاج کیٛاہ اوس کوٚرمُت رسول رحمتو صلی اللہ علیہ وسلمو تمہِ انتشار اختلاف منٛز نیرنٕچ؟ تُہۍ کٔرِو عرباض بن ساریہ سُنٛد حدیث تھٲیِو مدِ نظر کہِ ییٚمہِ ساتن تِمو زیوٗٹھ حدیث کوٚر بیان، تمہِ پتہٕ فرمووُکھ، فإنه من يعش منكم بعدي فسيرى اختلافا كثيرا۔ ییٚلہِ ہا تۄہہِ منٛز کانٛہہ طویل زمانہٕ لبہِ، واریاہس کالس یتھ دُنیاہس منٛز روزِ، سُہ وٕچھِ واریاہ اختلاف۔ یعنی 73 فرقہٕ بنن۔ تیٚلہِ 73 فرقو منٛز کُس چھُ سُہ یُس اختلاف منٛز نٮ۪بر نیرِ؟ تمہِ خٲطرٕ کیٛاہ علاج؟ تمہِ خٲطرٕ کیٛاہ دوا چھُ؟ تمہِ خٲطرٕ کیٛاہ مُنٲسِب سبب چھُ؟ یُس سبب اختلاف تہٕ انتشار منٛز کڑِ، تمہِ خٲطرٕ چھِ رسول اکرم صلی اللہ علیہ وسلم وصیت یاد کرٕنۍ، فعلیکم بسنتی۔ اتٮ۪تھ فرمووُکھ نہٕ تُہۍ رٔٹۍزیون قرآن، تِکیٛازِ قرآن ونن وٲلۍ آسن یِم سٲری۔ اتٮ۪تھ ونن نہٕ تُہۍ رٔٹۍزیو اسلام، تِکیٛازِ اسلامٕکۍ دعوے دار آسن صحیح۔ اتٮ۪تھ ووٚنُکھ نہٕ توحیدُک لفظ، تِکیٛازِ توحیدٕکۍ داعی آسن یِم سٲری۔ مگر یِمن 72، 73 فرقن یُس اختلاف چھُ گژھان، یُس انتشار چھُ گژھان، سُہ چھُ رسول اکرم صلی اللہ علیہ وسلم سنتس منٛز گژھان۔ اور تۄہہِ چھُ یِوان ییٚتہِ سُے علم پرناونہٕ، تۄہہِ چھُ یِوان ییٚتہِ تتھ علمس کُن گامزن کرنہٕ، ییٚلہِ تُہۍ کتاب و سنتس اولیت دِتھ، تقدیم النقل علی العقل کٔرِتھ، سلفی صالح ہٕنٛدٮ۪ن علمی اصوٗلن ہٕنٛز پیروی کٔرِو، تُہۍ بٔنِو اُمتس خٲطرٕ نفع بخش، تُہۍ بٔنِو اسلامٕکۍ سفیٖر، تُہۍ بٔنِو اسلامٕکۍ داعی، تُہۍ بٔنِو وحدت اُمتٕکۍ داعی، تُہۍ بٔنِو دُنیاہس خٲطرٕ امن تہٕ سکوٗنٕکۍ بٲعث۔ تِکیٛازِ یُس یِمو اصوٗلو نِش انحراف چھُ کران، سُہ چھُ غٲر اسلٲمی رسمہٕ تہٕ غٲر اسلٲمی طریٖقہٕ تہٕ غٲر منہجی طریٖقہٕ، غٲر سلفی طریٖقہٕ اختیار کران۔ یُس انتشارس کُن چھُ نِوان، یُس پتہٕ افتراقس کُن چھُ واتان، یُس تمہِ پتہٕ فتویٰ بٲزی پٮ۪ٹھ چھُ واتان، یُس پتہٕ کفرٕکۍ تہٕ بدعتٕکۍ فتوَن کُن چھُ بنان۔ اور ییٚلہِ بدعت و کفرٕکۍ فتوٕ چھِ یِوان داغنہٕ، یِہوٚے چھُ پتہٕ قتالٕچ وتھ کھولان۔ اور قتال ییٚلہِ یی، تیٚلہِ چھِ فتنن ہٕنٛز یہِ حظ بھرمار آسان۔ اسہِ چھِ یِمو ساروٕے چیٖزو نِش بچُن۔ جمعیت اہل حدیث جموں کشمیر، تِمو کھول الکلیۃ السلفیہ، تِمو کھول بنین تہٕ بنات، تِمو کھول مرکز ابن مسعود، جمعیت کیو ذمہ دارو کھول معہد الکتاب، معہد الہدیٰ لتعلیم البنات، یِمو کھول دارالعلوم الاثریہ، یِمو کھول دارالعلوم یا دارالحدیث السلفیہ، یِمو کھول دارالقرآن والسنہ ملہورہ ہی ادارٕ، جامعہ ضیاء القرآن ہی ادارٕ، مرکز تعلیم الاسلامی ہی ادارٕ، مدرسہ خدیجہ ہی ادارٕ، یِمو کھوٗلۍ معہد العلمی ہی ادارٕ۔ مقصد کیٛاہ چھُ؟ مقصد چھُ سۄ تعلیٖم پننٮ۪ن جوانن دِنۍ، چاہے کُلی طور یا جُز وقتی۔ کُلی طور گوٚو یِمن دیٖنی ادارن منٛز، جُز وقتی گٔے سنڈے کلاسز، مثلاً مرکز التربیہ للدعاة والمعلمین۔ بہٕ کرٕ تۄہہِ وضاحت، مرکز التربیہ للدعاة والمعلمین، اگر یتھ لفظس پٮ۪ٹھ یی غور کرنہٕ، امیُک مطلب چھُ، تُہۍ چھِو طالب علم کِس مرحلس پٔکمٕتۍ برونٛٹھ۔ تُہۍ چھِو طالب علم کِس مرحلس پٔکمٕتۍ۔ وۄنۍ چھُ تۄہہِ دعات، معلمین، استاد بناوٕنۍ۔ سعودی عربس منٛز چھِ آسان کلیت المعلمین۔ کلیت المعلمینس منٛز چھِ تِمن دِوان دٲخلہٕ یِم بی ایڈ کران۔ گوٚو، تِم چھِ گریجویٹ آسان۔ آو تۄہہِ سمجھ؟ تِم چھِ یِوان کُنہِ چیٖزس ماہر بناونہٕ۔ ییٚمہِ ساتہٕ أسۍ وَنان مرکز تربیہ، پتہٕ تھاوو سُہ دعات تہٕ معلمین۔ یعنی امیُک مطلب چھُ، الحمدللہ، تُہۍ چھِو آلریڈی دعات، تُہۍ چھِو معلمین۔ رۄب کٔرِن میون یہِ ظۄن ٲسِن صحیح۔ یُس یہِ مرکز تربیہ للدعاة والمعلمین چھُ، یہِ چھُ تِتھَے کٔنۍ، یِتھ کٔنۍ ریاضس منٛز المعہد العالی للقضاء، المعہد العالی یا معہد الائمہ والدعاة۔ ریاضس منٛز چھُ یہِ تہِ، یعنی سُہ انسٹیٹیوٹ ییٚتہِ داعین چھِ تربیت یِوان دِنہٕ، ییٚتہِ مبلغینن چھِ تربیت یِوان دِنہٕ۔ مگر اگر أسۍ پریکٹیکلی طور وٕچھو، أسۍ چھِ ییٚتہِ رٹان 12th یا 10th پاس تِم لڑکہٕ یِم سکوٗلن کالجن منٛز چھِ پران۔ یہِ چھا حقیٖقت کِنہٕ نہٕ؟ یہِ چھا حقیٖقت کِنہٕ نہٕ؟ یعنی تُہۍ چھِوا دیٖنی ادارن ہٕنٛدۍ فارغ، وۄنۍ چھِو آمٕتۍ تُہۍ داعی تہٕ مبلغی سٕنٛز تربیت رٹنہٕ خٲطرٕ، کِنہٕ تُہۍ چھِو آمٕتۍ ابتدٲیی اسلام ہیٚچھنہٕ خٲطرٕ؟ مےٚ دِیِو جواب اَتھ کَتھِ۔ تُہۍ چھِوا دعات معلمین بنیمٕتۍ، وۄنۍ آمٕتۍ تربیت رٹنہِ، کِنہٕ تُہۍ چھِو آمٕتۍ داعی بننہٕ خٲطرٕ؟ کیٛاہ چھِو تُہۍ؟ طالب علم چھِنا؟ تیٚلہِ کرٕ بہٕ گُزٲرِش ضلعہٕ کٮ۪ن ذِمہٕ دارن تہِ، تحصیٖل کٮ۪ن ذِمہٕ دارن تہِ، حلقہٕ کٮ۪ن ذِمہٕ دارن تہِ، یتھ مسجد ہٕنٛدٮ۪ن یہِ حظ یہِ ذِمہٕ دارن تہِ۔ ییٚمہِ ساتہٕ بہٕ ضلعُک چھُس وٕچھان، یہِ حظ ییٚتہِ پوسٹر، اتھ چھِ آسان یپٲرۍ یہِ حظ لیٹر پیڈ، اتھ چھِ آسان یپٲرۍ لیکھِتھ واریاہ، مطلب، یِم ذیلی، چاہے تِم معہد الہدیٰ چھُ یا سلفیہ فاؤنڈیشن چھُ یا مرکز یہِ حظ یہِ تربیہ دعات والمعلمین چھِ، یا یِم ایکٹیویٹیز گژھان چھِ ضلعس منٛز۔ امہِ پتہٕ چھُس بہٕ وٕچھان بہٕ تحصیٖلُک لیٹر پیڈ، تتھ تہِ چھِ ییٚتٮ۪تھ آسان واریاہن یِمن ایکٹیویٹیزن ہُنٛد ذِکر۔ پتہٕ ییٚمہِ ساتہٕ بہٕ کینٛژن حلقن ہُنٛد چھُس وٕچھان لیٹر پیڈ، تِمو تہِ چھِ آسان ییٚتٮ۪تھ یہِ حظ یہِ واریاہ امہِ قٕسمُک یہِ بنوومُت۔ بہٕ چھُس یژھان ذِمہٕ دارن کرن گُزٲرِش، اتھ پٮ۪ٹھ بِہِو تُہۍ۔ اکھ توازن کٔرِو پٲدٕ، ڈسٹربیوشن آف جاب کٔرِو۔ بہٕ چھُس یژھان اگر مرکز تربیہ للدعاة والمبلغین تہٕ اتھ چھُ تیٚلہِ، یہِ چھُ ہیٚرِم یہِ حظ یہِ کورس، اتھ چھُ تیٚلہِ ذیلی کورس اننٕچ ضروٗرت۔ اتٮ۪تھ چھُ ذیلی کورس اننٕچ ضروٗرت، یتھ منٛز تۄہہِ بیسکس، اسلامک بیسکس، ییٚتہِ اسلام چہِ بُنیاد پرنٲیِو تُہۍ، ییٚتہِ تُہۍ اسلامک لغت قوٲعد پرنٲیِو تُہۍ تتہِ، یہِ اسلامک ارکان تہٕ ایٖمانٕکۍ ارکان پرنٲیِو تُہۍ تتٮ۪تھ۔ یِم بُنیٲدی یِم، یعنی یتھ ہٮ۪کو أسۍ ؤنِتھ، یُس ثانویہ درجٕچ، یعنی مڈل، ہائر سیکنڈری درجٕچ یۄس تعلیٖم چھِ، سُہ أنِو تُہۍ تتھ ادارس منٛز یُس مرکز تربیہ للدعاة والمبلغینس گۄڈٕ آسہِ اکھ مرحلہٕ، چاہے سُہ دۄن سیمسٹرن پٮ۪ٹھ تھٲیِو، چاہے سُہ ترٛٮ۪ن سیمسٹرن پٮ۪ٹھ تھٲیِو، مگر ییٚمہِ ساتہٕ گوٚو پتہٕ تتھ منٛز گژھن طالب علم فارغ، تِمن گوٚو مرکز تربیت للدعاة والمعلمین منٛز پتہٕ ایڈمِشن دیُن۔ امہِ پتہٕ بنن یِم کمپلیٖٹ، یعنی تِتھی زن یِتھ کٔنۍ چھِ الکلیہ سلفیٕکۍ فارغ گٔمٕتۍ۔ کیازِ یہِ چھُ ناو واریاہ بوٚڑ۔ اگر یتھ تہِ آسہِ سُے کورس، ہوٚتٮ۪تھ آسہِ معلمس تہِ سُے کورس، سنڈے کلاسس تہِ آسہِ سُے کورس، سُے سیلبس، تیٚلہِ چھُنہٕ یتھ ناوس سۭتۍ یہِ، تیٚلہِ چھُنہٕ یتھ ناوس سۭتۍ یہِ حظ یہِ کر، یہِ چھُ ایڈمنسٹریشن مسلہٕ، یہِ چھُ انتظامیہ، تۄہہِ چھُنہٕ اتھ سۭتۍ کِہیٖنۍ۔ تُہۍ یُس پران چھِو، تُہۍ چھِو صحیح پران۔ البتہ یہِ تھوٚو مےٚ یِمن اشارٕ دِتھ، مےٚ چھِ اُمید اُستاد تہِ کرن اتھ پٮ۪ٹھ کٲم، تہٕ یِم دِن انتظامیہ سۭتۍ رٕتۍ مشورٕ، تہٕ أسۍ گژھو کانٛہہ حل ہٮ۪تھ نیرٕنۍ۔ نمبر اکھ۔ نمبر زٕ، چونکہ یُس یہِ سنڈے کلاس چھِ یا یِم مۄختصر کورس چھِ آسان، یا یِم ون ڈے ورکشاپ چھِو تُہۍ کران، یا یِم تربیتی اکہِ ہفتہٕ یا 10 ہفتن ہٕنٛدۍ، یِم چھِ بیسکلی طالب علمس علمٕچ وتہٕ ہاونٕکۍ، علمس کُن گامزن کرنٕکۍ حظ ذرائع۔ اتٮ۪تھ ہیٚکہِ نہٕ طالب علم ؤنِتھ، صرف بہٕ حظ کوٚر سنڈے کورس، یا مےٚ حظ کوٚر یہِ ہسا یہِ اکہِ دۄہُک کورس، یا مےٚ کوٚر ہفتہٕ کورس، امہِ پتہٕ حظ بنیوس بہٕ عالم۔ وۄنۍ ہٮ۪کہٕ بہٕ ممبر و محرابٕچ زیٖنت بٔنِتھ، وۄنۍ ہٮ۪کہٕ بہٕ فتوا دِتھ، وۄنۍ ہٮ۪کہٕ بہٕ یِم چیٖز کٔرِتھ۔ تُہۍ وٕچھِو، سلف ٲسۍ اتھ معاملس منٛز واریاہ محتاط روزان۔ ییٚمہِ ساتہٕ تِم طالب علم ٲسۍ کران، پتہٕ ٲسۍ تِم اُستادس نِش سرٹِفکیٹ حٲصِل کران، بہٕ چھُس حظ وۄنۍ باقین پرناونس لایق، بہٕ چھُس حظ وۄنۍ ممبرس کھسُن لایق، بہٕ ہٮ۪کہٕ حظ وۄنۍ دعوت تبلیغ کٔرِتھ۔ ییٚمہِ ساتہٕ امام مالک رحمۃ اللہ علیہ، ییٚمہِ ساتہٕ تِمو موطا لیٚچھ، 600 یا 60 اُستادن کٔرٕکھ پیش، ییٚلہِ تِمو دِژ گوٲہی، نہ حظ، وۄنۍ ہٮ۪ککھ ژٕ یہِ پرنٲوِتھ۔ امہِ پتہٕ کٔر یہِ حظ امام مالک رحمۃ اللہ علیہ درس تہٕ تدریس شروع۔ تمہِ پتہٕ کوٚر تِمو افتاء شروع۔ مگر أسۍ کیٛاہ چھِ کران کٲم؟ أسۍ چھِ کٔژ تام کلاس رٹان، أسۍ چھِ کٔژ تام پروگرام رٹان، أسۍ چھِ کٔژ تام کلاس، امہِ پتہٕ چھِ أسۍ مفتی تہِ بنان، امہِ پتہٕ چھِ أسۍ داعی تہِ بنان، اور امہِ پتہٕ چھِ أسۍ بٔڑۍ بٔڑۍ۔ تُہۍ وٕچھِو تمہِ سۭتۍ کیٛاہ نۄقصان گژھان۔ بہٕ ونو تۄہہِ، أزیُک زمانہٕ چھُ واریاہ پتھ، یہِ چھُ فتنن ہُنٛد زمانہٕ۔ بہٕ کرٕ تۄہہِ حضرت عمر رضی اللہ تعالیٰ عنہ سٕنٛدِس زمانس کُن یہِ حظ یہِ رہنمٲیی۔ مدینہس منٛز چھُ حضرت عمر فاروقن قرآنٕکۍ درسگاہ کھوٗلمٕتۍ۔ اور قرآنٕکۍ درسگاہن منٛز چھِ قرآن تجوید پرناون وٲلۍ استاد پرناوان۔ اتھ منٛز چھِ واریاہ۔ أتی چھِ درخواست یِوان، یِتھ کٔنۍ وٕنکیٚس جمعیت ٲس یِوان، اَسہِ سوٗزِو مدنی، اَسہِ سوٗزِو سلفی عالم۔ اَتہِ آیہِ بصرہ پٮ۪ٹھ، اَتہِ آیہِ مصر پٮ۪ٹھ درخواست، ہے وفد آو، ہے اَسہِ سوٗزِو حظ استاد یُس سانٮ۪ن بچن قرآن پرناوِ۔ بہرحال، حضرت عمر فاروقن سوٗز اَتہِ پٮ۪ٹھ اکھ استاد، قراتُک استاد، یہِ ہسا پرناوِ مصر کٮ۪ن بچن۔ یمنہٕ پٮ۪ٹھ درٛاو فتنہٕ عبداللہ بن سبا۔ مدینہ مکہس منٛز، چونکہ اتہِ چھِ عقیدٕچ، منہجٕچ یہِ حظ ٹھوس بُنیاد، اتہِ میوٗل نہٕ اتھ اپزی دعوہس، عبداللہ بن سبا سٕنٛدِس دعوس، اتھ میٖلۍ نہٕ اتہِ سپورٹر کینٛہہ۔ نتیٖجتاً سُہ دوریو بصرہ تہٕ کوفہ۔ تِکیازِ پرٛٮ۪تھ بدعتُک کۄکُر چھُ تٔتی گۄڈٕ ٹھوٗل ترٛاوان۔ بدعتُک، افتراقُک، یُس گۄڈٕنیُک یُس بیول چھُ یِوان وَونہٕ، سُہ چھُ کَتہِ پٮ۪ٹھ نیران؟ سُہ چھُ کوفہ تہٕ بصرہ یِمو علاقو پٮ۪ٹھ نیران۔ ییٚمہِ ساتہٕ عبداللہ بن سبا اور ووت، اَتہِ دیُت أمۍ نعرٕ، ہے، حضرت علی یوٗت قریب۔ ابو بکر عمر، یِم چھِ بیٚیہِ خاندانٕکۍ۔ لُکن ہیوٚتُن۔ اور تُہۍ وٕچھِو سٲنۍ کٲشِر قوم تہِ کۭژاہ جذبٲتۍ چھِ۔ سٲنۍ کٲشِر قوم تہِ علمی طور کۭتیاہ۔ اَسہِ چھُ پرٛٮ۪تھ ہوا پانس کُن ڈالان، تِکیازِ سٲنۍ چھنہٕ علمی بیس مضبوٗط کینٛہہ۔ یورٕ یی نعرٕ، أسۍ چھِ أتھۍ پتہٕ۔ یورٕ یی نعرٕ، أسۍ چھِ أتھۍ پتہٕ دوران۔ ہورٕ یی نعرٕ، أسۍ چھِ أتھۍ پتہٕ دوران۔ پرٛٮ۪تھ 10 ؤرین منٛز، پرٛٮ۪تھ 5 ؤرین منٛز چھِ آسان اَسہِ اکھ رِوِش۔ کُنہِ ساتہٕ چھِ آسان أسۍ عیٖدگاہ کُن پکان، کُنہِ ساتہٕ چھِ آسان أسۍ الیکشن گاہس کُن پکان، کُنہِ ساتہٕ چھِ أسۍ آسان بیٚیِس طوٗفانس کُن پکان۔ اتھ چھُ وجہ کہِ اَسہِ چھنہٕ علمی بُنیاد، ٹھوس منہجی حظ کینٛہہ۔ ییٚمہِ ساتہٕ عبداللہ بن سباہن تتٮ۪تھ تہِ کوٚر، یہِ تٔمۍ کوٚر اتہِ حظ بصرس منٛز، کوفہس منٛز، تمیُک ہوا ووت مصرس۔ مصرس منٛز چھُ سُہ استاد یُس مدینہ پٮ۪ٹھ عمر فاروقن رضی اللہ تعالیٰ عنہن سوٗزمُت پرناونہٕ خٲطرٕ، سُہ چھُ امہِ فکرِ نِش یہِ حظ یہِ مُتاثر گژھان۔ سُہ تہِ چھُ رلان یِمنٕے یہِ حظ یہِ غوغاوین سۭتۍ۔ اور پتہٕ چھِ یِم ترٛےٚ نفر، یِمو منٛز حضرت عمر فاروق سُنٛد سوٗزمُت استاد۔ اور ییٚتہِ بُتھِ بوٗزِو تۄہہِ ناو، تُہۍ چوٗنٛکِو پتہٕ۔ تِمو کوٚر ترٛیٚیو فٲصلہٕ، أسۍ سا مارہوکھ ترٛےٚ عظیٖم خلیٖفہٕ یا صحابی۔ تَتھ منٛز گوٚو أکۍ ہیوٚت مےٚ بہٕ مارن حضرت علی اور مےٚ میلہِ یوٗتاہ شہادتُک، مےٚ میلہِ یوٗتاہ اجر تہٕ ثواب۔ سبحان اللہ۔ میزان کوٗتاہ چھُ بدلان۔ یعنی قرآن پرناون وول سُہ تہِ چھُ سمجھان أکِس انسانس، بلکہِ خلیفہ راشدس قتل کٔرِتھ میلہِ مےٚ اجر۔ فکری توازن، عقدی توازن، عقلی معیار کوتاہ چھُ، یِم باطل افکار انسانس بدلاوان، ییٚلہِ نہٕ سُہ پننِس منہجس منٛز مضبوٗط آسہِ۔ بہرحال، اکھ درٛاو مغیرہ بن شعبس، اکھ درٛاو معاویہس، اکھ درٛاو حضرت علیس قتل کرنہِ۔ مگر کامیاب گوٚو سُے یُس حضرت علیس نِشن ووت۔ اور پتہٕ چھُو تۄہہِ تاریخ چٮ۪ن کِتابن منٛز پوٚرمُت۔ آز چھِ سٲری تٔمِس لعنت اللہ علیہ کٔرِتھ ناو ہٮ۪وان، سُہ اوس عبدالرحمن بن ملجم، عبدالرحمن بن ملجم الخارجی۔ تٔمۍ کوٚر شہیٖد کُس؟ حضرت علی رضی اللہ عنہ۔ مگر بیس کیٛاہ ٲس تٔمۍ سٕنٛز؟ وہ پڑھاتا تھا۔ سُہ اوس بچن قرآن پرناوان۔ سُہ اوس بچن قرآن پرناوان۔ مگر عقیدہ، نظریہ، منہج، یوٚتامَتھ نہٕ یِم درست آسن، یوٚتامَتھ نہٕ أسۍ ہر ایرے گیرے نتھو خیرس پتہٕ پکن وٲلۍ آسو، یوٚتتھ تامَتھ نہٕ أسۍ گوگل فتوٕ رٹن وٲلۍ آسو، اور علماء راسخین، تِم علماء راسخین، الفتنة إذا أقبلت عرفها العالم وإذا أدبرت عرفها الجاهل۔ یہِ چھِ مشہوٗر پرٛٲنۍ سلفِ صالحن ہٕنٛز کتھ، حضرت حسن بصرین تہِ ووٚنمُت، یہِ چھُ بیٚیو تہِ ووٚنمُت۔ دَپان، فتنہٕ ییٚمہِ ساتہٕ یِوان، عٲلمس چھُ فوراً تران فکرِ، یہِ حض چھُ فتنہٕ۔ مگر ییٚمہِ ساتہٕ فتنہٕ چھُ نیران تبٲہی کٔرِتھ، تَمہِ ساتہٕ چھُ جٲہلس تران فکرِ، یہِ اوس فتنہٕ۔ تُہۍ چھِوا یژھان سُہ علم ہیٚچھُن، ییٚمہِ سۭتۍ تُہۍ فتنہٕ یِوان یِوان پرٛزنٲوِو کِنہٕ نیران نیران پرٛزنٲوِو؟ شاباش۔ کر؟ یِوان یِوان ہا کِنہٕ نیران نیران؟ سٲری ؤنِو۔ یِوان یِوان ہا کِنہٕ نیران نیران؟ تیٚلہِ چھِ یَتھ علمَس پٮ۪ٹھ محنت کَرٕنۍ۔ تیٚلہِ چھِ یِمَن اُستادَس سۭتۍ جُڑِتھ روزُن۔ تیٚلہِ چھِ یَتھ جماعتَس سۭتۍ جُڑِتھ روزُن۔ آز یِنہ واریاہ تۄہہِ تِم، ہے، اَسہِ گژھِ منہج آسُن، اَسہِ کیٛاہ کَرِ جماعت؟ آز چھِ واریاہ شوش پھٲلاوان، اَسہِ گژھِ منہج آسُن، اَسہِ کیٛاہ کَرِ جماعت؟ یِم چھِ تِم لوٗکھ، یِم چھِ تِم افراد، یِمن منہجیتٕچ غیر، وَيَتَّبِعْ غَيْرَ سَبِيلِ الْمُؤْمِنِينَ چھُنہٕ فِکرِ توٚرمُت۔ ییٚلہِ مومنیٖنُک لفظ آسہِ، یہِ مومنیٖن آو مفرد کِنہٕ یہِ آو جمع؟ یہِ آوا مفرد کِنہٕ یہِ آو جمع؟ رسول اللہ صلی اللہ علیہ وسلم یُس فرموو، "علیکم بالجماعہ"، سُہ کیٛاہ مطلب گوٚو؟ ییٚلہِ اَسہِ آو وننہٕ سفرس منٛز، اکھ نیرِ شیطان، زٕ نیرن شیطان، ییٚلہِ ترٛےٚ نیرن، ادٕ چھِ جماعت۔ اور تِمن پزِ اکھ زیُٹھ بناوُن۔ سفر چھُ عٲرضی، تمہِ خٲطرٕ تہِ چھُ زیُٹھ بناوُن، تمہِ خٲطرٕ تہِ چھِ اطاعت۔ حضرت عمر فاروق رضی اللہ عنہ، "لا اسلام الا بجماعہ، ولا جماعۃ الا بامارہ، ولا امارۃ الا بطاعہ۔" اسلام نہٕ جماعت بغٲر، جماعت نہٕ امیر بغٲر، امیرس نہٕ اطاعت بغٲر کٕہٕنۍ وزن، کٕہٕنۍ اہمیت۔ اور اَسہِ کِتھ کٔنۍ چھُ شرپان یکدم، ییٚلہِ اَسہِ کانٛہہ یہِ شوش چھُ ترٛاوان؟ یاد تھٲیِو، یہِ انسان، یہِ کلام ونہِ سُے انسان، اَسہِ چھَنہٕ جماعت ہٕنٛز ضروٗرت، ییٚمِس اُمت منتشر کرنُک غرض آسہِ۔ ییٚمِس اُمت منتشر کرُن یا ییٚمِس پنُن نفسی مفاد آسہِ الگ زن روزنس منٛز۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، "علیکم بالجماعہ"، تُہۍ روٗزِو جماعتس سۭتۍ، "فإنما یأکل من الذئب الغنم القاصیہ"، تِکیازِ رامہٕ ہُنٛد سُنٛد شِکار چھُ جبہٕ منٛز سُے کٹھ، سُے تیٖر بنان یُس پنٕنۍ جماعت ترٛایہِ۔ سُہ چھُ بنان شیطان سُنٛد۔ اَسہِ پتہٕ تہِ چھُ شیطان، اَسہِ پتہٕ تہِ چھُ علماء سوء، اَسہِ پتہٕ تہِ چھُ غزوہ فکری، اَسہِ پتہٕ تہِ چھِ واریاہ وسٲیِل گمراہ کرنٕکۍ۔ أسۍ کوٗتاہ ہٮ۪کو کُنی زوٚن مقابلہٕ کٔرِتھ؟ المؤمن ضعیف بنفسہ، قوی باخوانہ۔ مومن چھُ بذات خود کمزور اور دوستن سۭتۍ، جماعت سۭتۍ روزِ۔ اَسہِ آو اسلامس منٛز قدمس قدمس منٛز اجتماعیتُک درس دِنہٕ، جماعتُک درس دِنہٕ۔ اَسہِ کیٛازِ آو با جماعت پانٛژھ وقت نماز پرنُک حُکم دِنہٕ؟ اَسہِ کیٛازِ آو زکوٰۃ کڑنُک حُکم دِنہٕ؟ زکوٰۃ رٹنُک حُکم دِنہٕ؟ اَسہِ کیٛازِ آو تراویح با جماعت پرنُک حُکم دِنہٕ؟ اَسہِ کیٛازِ آو حج بیت اللہس منٛز سورُے لباس یِمو چیٖزو امتیازاتو نِش، یہِ حض ماورا گٔژھِتھ صرف اکھ سفید ژادر، اکھ سفید تہبد لاگُن؟ رۄب چھُ یژھان اَسہِ دِوان، "کلکم من آدم و آدم من تراب"۔ نمازِ ہٕنٛز صف، نمازِ ہٕنٛز صف، یہِ چھِ اَسہِ ہیٚچھناوان کہِ سانٮ۪ن جمٲژن منٛز گژھِ نہٕ اختلاف آسُن۔ یِہوٚے وجہ چھُ کہِ رسول اللہ صٲبن فرموو، "لا تختلفوا فتختلف قلوبكم۔" ییٚمہِ ساتہٕ صفس منٛز دِتُکھ اُمتس کھڑا گژھنُک حُکم، صف کٔرِو برابر، صفن منٛز مہٕ ترٛٲیِو شیطانس خٲطرٕ جاے۔ فرمووُکھ، "لا تختلفوا"، کھڑا گژھنس منٛز مہٕ کٔرِو اختلاف۔ تِکیٛازِ ییٚلہِ تُہۍ گۄڈس سۭتۍ گۄڈ رلاونس منٛز دوٗرٮ۪ر کٔرِو اختیار، یہِ اختلاف روزِ اوٚتُے تام، یہِ آسہِ تُہنٛدِس، یہِ کوٚت آسہِ؟ یہِ آسہِ تُہنٛدِس دِلس منٛز۔ امام بخاری ونان، بہٕ بوزٕ تٔمِس اُستاد سُنٛد علم، یُس اُستاد مےٚ وَنہِ، "الایمان یزید و ینقص۔" تُہۍ ؤنِو مےٚ، موزن پٮ۪ٹھ مسح کرُن، یہِ چھا عمل کِنہٕ یہِ چھُ عقیدٕ؟ یہِ کیٛاہ چھُ؟ یہِ چھا عمل کِنہٕ یہِ چھُ عقیدٕ؟ موزن پٮ۪ٹھ مسح کرُن، یہِ چھا عمل کِنہٕ یہِ چھُ عقیدٕ؟ تُہۍ کیٛاہ چھِو وَنان؟ دعات معلمین چھِو تُہۍ، طالب علم چھِو نہٕ تُہۍ۔ موزن پٮ۪ٹھ مسح کرُن چھا عمل کِنہٕ عقیدٕ؟ ؤنِو حظ کانٛہہ سا۔ یہِ چھِ عمل۔ مگر سلفو کیٛازِ گوٚنڈ یہِ عقیدٕ چٮ۪ن کِتابن منٛز؟ دَپان یَتھ زمانس منٛز، یَتھ علاقس منٛز سنتس سۭتۍ تہاوُن یی کرنہٕ، سنت یی پامال کرنہٕ، تَتھ چھِ اہل حق تَتھ زمانس منٛز تیٖژاہ اہمیت دِوان، ییٖژ عقیدٕ کٮ۪ن مسلن پزِ اہمیت دِنۍ۔ اور سۄ چھِ بنان پتہٕ اہل عقیدن ہٕنٛز پہچان۔ ییٚتہِ چھِ آز تام اَسہِ غٲر یہِ پام دِوان، ہے، یِمن چھُ آمین تہٕ بیٚیہِ رفع دِنۍ۔ کیٛاہ یہِ چھا حقیٖقت؟ یہِ چھا حقیٖقت؟ لا واللہ، یہِ چھے یی نہٕ حقیٖقت۔ یہِ چھے یی نہٕ حقیٖقت کہِ اَسہِ تہٕ غٲرن چھُ صرف آمین رفع دِنُک۔ أسۍ چھِ وَنان اللہ تعالیٰ چھُ عرشس پٮ۪ٹھ، تِم چھِ وَنان اللہ تعالیٰ چھُ پرٛٮ۪تھ جایہِ۔ یہِ چھا عقیٖدُک مسلہٕ کِنہٕ عملہِ ہُنٛد مسلہٕ؟ یہِ چھُ عقیٖدُک مسلہٕ۔ یہِ چھُ عقیٖدُک مسلہٕ۔ أسۍ چھِ وَنان سٲری امام رٔٹِو، تِم چھِ وَنان اکھ امام رٔٹِو۔ یہِ چھَنہ کِہیٖنۍ فرق۔ أسۍ چھِ وَنان اللہ تعالیٰ چھُ علمِ غٲب زانان، تِم چھِ وَنان احد باب تہِ چھُ علمِ غٲب زانان۔ یہِ چھا عقیٖدٕچ فرق کِنہٕ؟ یہِ روٗدا آمین بالجہر سۭتۍ تام؟ یہِ روٗدا رفع دین سۭتۍ تام؟ معاملہٕ چھُ گۄڈٕ عقیٖدُک، پتہٕ چھُ احکاماتن ہُنٛد، پتہٕ چھُ عملٕچ سٲرٕے۔ مگر کینٛژن زمانن منٛز گٔے آمینس تہٕ رفع دینس سۭتۍ تیٖژ دُشمنی کہِ لُکھ آے زالنہٕ، لُکھ آے قتل کرنہٕ آمین کرنس پٮ۪ٹھ، رفع دین کرنس پٮ۪ٹھ۔ ائمو دِژ اتھ تیٖژاہ اہمیت، دوٚپُکھ، یِہوٚے سون منہج، یِہوٚے سٲنۍ دعوت۔ یہِ بنے پہچان کینٛژن زمانن، کینٛژن علاقن منٛز اہل حقن تہٕ اہل حدیثن ہٕنٛز۔ نتہٕ چھُنہٕ یِتُے یوت کینٛہہ۔ یِم چھِ علامتہٕ، یِمو سۭتۍ پرٛزناونہٕ چھُ یِوان اہل حق۔ مگر اَسہِ چھُ سۭتۍ وٕچھُن۔ اور یہِ سورُے کر لگہِ اَسہِ پتہ؟ یہِ سورُے لگہِ اَسہِ تیٚلہِ پتہ، ییٚلہِ أسۍ پٔزۍ پٲٹھۍ کتاب و سنت اہل علم تہٕ جماعت سۭتۍ رٔلِتھ پکناوو۔ اور دوٚیِم کتھ، شیر باغ چھُ آز کٔژ حظ پور؟ شیر باغ ژور پور، یہِ مدرسہٕ یُس ییٚتہِ چھُ۔ اگر یہِ محمد رمضان مسگر صٲب سٕے یا غلام رسول قادری سٕے یا عبدالغنی چندرگیری سٕے یوت ترٛاوو، یہِ بنہِ ہا پانٛژھ پور، یہِ بنہِ ہا ژور پور، یہِ بنہِ ہا ژور پور، یہِ بنہِ ہا پانٛژھ پور۔ اور برصغیرس منٛز یِمو لُکو ووٚن نا، جماعت چھنہٕ ضوٚرتھ، ادارٕ بنٲیِو، بٔنِو مُدیٖر۔ اَسہِ وُچھ پتہٕ 10 ؤرین منٛز گوٚو ثٲبت، یُس 10 ؤری برونٛٹھ اوس ونان امیر ونُن چھُ جٲیز، آز چھُ پننِس ناوس امیر لیکھان۔ تنظیٖمی سیٹ اپ چھُ پٮ۪وان اینڈس پٮ۪ٹھ تِمن تہِ اختیار کرُن۔ أسۍ گٔے کویت، تتہِ ووٚن اَسہِ أکۍ، دوٚپُن، ہے، ییٚتہِ حظ چھِ اکھ جماعت، تِم چھِ جمعیت بناوان جٲیزٕ دِوان کران۔ ییٚلہِ دوٚیمہِ ؤری گٔے أسۍ بیٚیہِ، دوٚپُن، آز حظ بنٲو تِمو تہِ پنٕنۍ جمعیت۔ کمو؟ بہرحال، یہِ چھِ جماعت۔ اللہ تعالیٰ چھُ قرآنس منٛز فرمان، "ولتکن منکم امۃ یدعون الی الخیر۔" تۄہہِ منٛز گژھِ اکھ جماعت آسٕنۍ۔ علامہ سید رشید رضا چھُ تفسیر المنارس منٛز امِچ تشریح کران، "ولتکن منکم جمعیہ۔" اور بہٕ وَنہٕ یَتھ جماعتس، یَتھ خٲطرٕ چھُ اسلافو، تُہنٛدیو بُزرگو چھِ یَتھ خٲطرٕ سٮ۪ٹھاہ قۄربٲنی دِژمٕژ۔ یِم قۄربٲنی مہ کٔرۍتو تُہۍ پننہِ ناقص علمہٕ سۭتۍ ضایع کینٛہہ، ناقص فتوو سۭتۍ ضایع کینٛہہ، غلط رہبری تہٕ رہنمٲیی سۭتۍ ضایع کینٛہہ۔ دوٚیِم کتھ، یَتھ جماعت کِس اتحادس، یَتھ جماعت کِس یکجہتی، یَتھ کٔرۍتو رٲچھ۔ جماعت چھےٚ وٕنکیٚنس جموں کشمیرس منٛز اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ، یہِ چھِ واریاہ کامیاب۔ یہِ چھَنہٕ وٕنکیٚنَے، بہٕ وَنہٕ، مےٚ کوٚر خبر 4-5 رٮ۪تن منٛز کانٛہہ تۄرٕ، نہ، سٲنۍ جماعت چھِ ٲسمٕژ ہمیشہِ منظم۔ کُنہِ کُنہِ ساتہٕ گوٚو کانٛہہ کانٛہہ لٔنٛڈ گٔے الگ، مگر تٔتھۍ لَنجہِ۔ کُلِس پٮ۪ٹھ، کُلِس نِش یۄس لٔنٛڈ الگ چھِ گژھان، سۄے چھِ دۄدران، سۄے چھِ خۄشِک گژھان۔ پیوستہ رہے شجر سے امید بہار۔ ژٕ یۄس پنٕنۍ لٔنٛڈ چھے، پننہِ وجوٗدٕچ لٔنٛڈ، یہِ تھاو ژٕ کُلِس سۭتۍ، جماعتس سۭتۍ وابستہٕ۔ ییٚمہِ ساتہٕ جماعتس بہار یی، ییٚمہِ ساتہٕ جماعتس قوت یی، ژےٚ تہِ یی بہار۔ مگر یۄس لٔنٛڈ الگ چھِ گژھان، سۄے چھِ گژھان خۄشک، سۄے چھِ دۄدران۔ فرد قائم ربط ملت سے ہے تنہا، تنہا کچھ نہیں۔ یِمن شوشن پتہٕ مہٕ دِیِو تُہۍ توجہ۔ افواہ بٲزی، افواہ بٲزی چھِ سٮ۪ٹھاہ۔ افواہ بٲزی چھِ سوشل میڈیا، ٹویٹر چھُ یِوان اَمہِ خٲطرٕ استعمال کرنہٕ۔ اور یہِ چھَنہٕ، یہِ چھِ جماعت کِس وحدتس خٲطرٕ تہِ ضرر رسان، یہِ چھُ اُمت کِس وحدتس خٲطرٕ تہِ، تحفظس خٲطرٕ تہِ ضرر رسان، یہِ چھِ دعوتس، تعلیٖم تہٕ تربیتس خٲطرٕ تہِ ضرر رسان۔ أسۍ کیازِ بنو اَمیُک لقمہ ترُن؟ أسۍ کیازِ بنو سلفِ صالحینن ہُنٛد؟ دپان امام اوزاعیس ییٚلہِ برونٛٹھ کَنس أکۍ نفرن لیکھ کٔڑ، امام اوزاعین کٔر ژھۄپہٕ۔ بیٛاکھ ووٚتھس، ہے، ژےٚ کون دیُتُتھ أمِس جواب؟ دوٚپُن، إذن لماذا طلبنا العلم؟ لماذا طلبنا هذا العلم؟ دوٚپنس، مےٚ دیُت أمِس لیکھِ ہُنٛد جواب اَمہِ موٗجوٗب کہِ ییٚلہِ بہٕ تہِ کَڑٕ ہا لیکھ، تیٚلہِ کیٛاہ اوس یہِ؟ یہِ علم کیٛازِ کوٚر تیٚلہِ اَسہِ حٲصِل؟ یہِ علم کیٛازِ کوٚر اَسہِ حٲصِل؟ یہِ علم چھُ تقاضہٕ کران أسۍ گژھو مہذب بنٕنۍ، أسۍ گژھو با اخلاق بنٕنۍ، أسۍ گژھو سلفِ صالحین ہٕنٛدِس منہجس، سلفِ صالحین ہٕنٛدِس یتھ اساسس، سلفِ صالحین ہٕنٛدِس یتھ جماعتس، أسۍ گژھو یتھ رٲچھ کرٕنۍ۔ یِہوٚے چھِ وٕنکیٚنس مختلف طوائفو، مختلف افکار منہدمہ، عقائد منحرفن ہُنٛد مقابلہٕ چھِ یہِ جماعت، یہِ توحید پرستن ہٕنٛز جماعت، یہِ اہل علمن ہٕنٛز جماعت، یہِ اہل ثروتن ہٕنٛز جماعت، یہِ باغیرت کارکنن ہٕنٛز جماعت۔ یتھ منٛز چھُ عٲلمہٕ سُنٛد تہِ رول، یتھ منٛز چھُ صاحبِ ایثار سُنٛد تہِ رول، یتھ منٛز چھُ عام غریب کارکُن سُنٛد تہِ رول۔ سارنٕے ہٕنٛدِس رولس گژھِ قدر کرٕنۍ، سارنٕے ہٕنٛدِس اخلاصس گژھِ قدر کرٕنۍ، جماعت کِس نظمس سۭتۍ گژھِ جُڑِتھ روزُن۔ اللہ تعالیٰ کٔرِنو دُنیا آباد، رب کٔرِنو عقبہ آباد۔ بہٕ چھُس اکہِ پھِرِ بیٚیہِ ضلع جمعیتس، تحصیل جمعیتس، حلقہٕ جمعیتس، مسجد انتظامیس، سُہ گوٚو یتھ شیر باغ کِس مرکزس، مرکز تربیہ کِس انتظامس، اور تۄہہِ سارنٕے اکہِ پھِرِ بیٚیہِ مبارک باد دِوان یہِ عظیٖم علمی، یہِ بہار، یہِ محفل سجٲوِتھ۔ اور امید تھاوو أسۍ کہِ یِہوٚے علم بنہِ اسہِ خٲطرٕ فتنن نِش، انتشار و افتراق نِش بچاوُک ذٔریعہٕ۔ تِکیازِ فرمو، تۄہہِ بوٗزوٕ أتھۍ پٮ۪ٹھ مولوی مشتاق احمد ویری صٲب تہِ، تۄہہِ وٕچھِو اشتیاق صٲب تہِ، تۄہہِ بوٗز یِمن استادن محترم مزمل صٲب، عبداللطیف صٲب، باقی باقی۔ مےٚ چھَنہٕ پوٗرٕ ڈِٹیل پتہ یِمو بوٚر، یِمو کوٚر، مگر اتھ سٲرسٕے یُس یہِ أزۍ صُبحٲے پٮ۪ٹھ بوٗز اَسہِ، اتھ کڑو أسۍ أکِس آیتِ کریٖمس منٛز خلاصہٕ، ولو انهم فعلوا ما يوعظون به لكان خيرا لهم واشد تثبيتا۔ اگر یہِ لوٗکھ تہِ کرن، یہِ یِمن پرنہٕ آو، یہِ یِمن وعظ و نصیحت آیہِ کرنہٕ، یہِ روزِ یِمن خٲطرٕ بہتر، واشد تثبيتا۔ فتنن ہٕنٛدِس دورس منٛز ثٲبت قدمی خٲطرٕ چھِ اتھ بوٗزمٕتِس علمس پٮ۪ٹھ عمل کرٕنۍ ضروٗری۔ ثمرة العلم العمل۔ ییٚتٮ۪تھ ووٚن مزمل صٲبن اکھ بوٚڑ نۄقطہٕ، اکھ بوٚڑ نۄقطہٕ۔ دوٚپُن، علمُک ثمر چھُ عمل، مگر علمُک مقصوٗد چھُنہٕ یہِ کینٛہہ۔ یہِ نۄقطہٕ، مبشر صٲب، مزمل صٲب، یہِ نۄقطہٕ چھَنہٕ ییٚتٮ۪تھ وننٕچ ضروٗرت۔ امہِ خٲطرٕ کر ژٕ بٔڑ محفل۔ بہٕ چھُس نہٕ ونان تُہۍ چھِو لۄکٕٹۍ، تُہۍ گٔژھِو نہٕ ناراض کینٛہہ، مگر امہِ خٲطرٕ چھےٚ کُلیہ سلفیُک کلاس رٹنٕچ ضروٗرت۔ امہِ خٲطرٕ چھےٚ بجہِ، کیازِ یۄس یہِ کتھ چھےٚ، یہِ اگر تتٮ۪تھ یی وننہٕ، ییٚتٮ۪تھ نہٕ یہِ سمجھنہٕ ییہِ، یہِ کرِ عکسٕے رول پتہٕ۔ یہِ کرِ عکسٕے رول۔ كلموا الناس بما يعرفون، كلموا الناس على قدر عقولهم۔ لُکن گژھِ پننہِ علمی معیار مُطٲبِق دِیِو تِمن ڈوز، سُہ گژھِ ہضم، تمہِ سۭتۍ گژھِ انشاءاللہ علاج تہِ۔ اللہ تعالیٰ کٔرِنو دُنیا تہِ آباد، رب کٔرِنو عقبہ تہِ آباد۔ وصلى الله تبارك وتعالى على خير خلقه، على خير خلق محمد وآله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.